تِمن تہِ پزِ علی محمد گِلکار صٲبٕنۍ پٲٹھۍ پنُن کار پانہٕ کرُن۔ تِم زیٖنن 10 رۄپیہِ دۄہس، مگر شہادت یی، سون فقیٖر ہسا چھُ پننہِ اتھٕ کماوان۔ روزگار کماوان۔ یہِ شہادت یی نہٕ تٔمِس، ہسا چھُ لُکہٕ آسان پٔتۍ کِنۍ پکان سۭتۍ، پتہٕ چھُس باجہِ آسان سۭتۍ، ٹیپ آسان سۭتۍ، مۄٹھ چھُس دِوان، چپٕنۍ چھُس تُلان، پانہٕ نسا چھُنہٕ۔ وننُک مطلب چھُ مےٚ یہِ کہِ یُس گِلکار لفظ علی محمد صٲبس چھُ، یہِ چھُ سندن تِمن دۄن بُزرگن ہٕنٛدِ واسطہٕ، یِم زن زٕ بُزرگ اولیاء چھِ ٲسمٕتۍ، کیازِ اولیاء ٲسۍ تِم سٲری، تِمن سۭتۍ آے شاہ ہمدانس سۭتۍ یا تٕہنٛدِس فرزند ارجمند حضرت میر محمد میر محمد ہمدانی۔ اکھ ٲسۍ یِم ولی، بیٚیہِ ٲسۍ یِم دٔسِل۔ تہٕ پیوکھ ناو گِلکار۔ تہٕ گِلکار یُس لفظ چھُ، یہِ چھُ اَتی پٮ۪ٹھ کٔشیٖرِ منٛز بارسَس آمُت۔ گوٚو ییٚتٮ۪ن آیہِ اکھ ہسٹری گِلکار سٕنٛز۔ گِلکار کیٛاہ؟ تہٕ لۄکٹٮ۪ن مۄکٹٮ۪ن الفاظن اندر۔ زانکٲری۔ پتہٕ چھُ یُس زن مےٚ ووٚن کہِ وۄستہٕ خضر المعروف وۄستہٕ خضر گِلکار رحمتہ اللہ تعالیٰ علیہ، ییٚلہِ نہٕ وۄستہٕ علیس کٕہٕنۍ اوس پتہٕ نانۍ تہٕ موج، امہِ پتہٕ روٚٹ یہِ پننِس طُفیلس اندر وۄستہٕ خضرن۔ وۄستہٕ خضر چھُ، تِہُنٛد خاندان چھُ کۄلگامیُک۔ تِمن چھِ گٔمٕتۍ تقریباً 200-250 ؤری سرینگر ؤتھمٕتۍ بسنہِ۔ بسنہِ۔ تہٕ وۄستہٕ خضر چھُ تمے کۄلگامہِ کہِ گِلکار خاندانُک شہر ووتمُت بسنہِ۔